امام ذہبی سیر اعلام النبلاہس منٛز کران بیان، ییٚلہِ أمِس شوق آو، بہٕ پرٕ ہا علم، ییٚلہِ أمِس وننہٕ آو، یتھ سٲنِس شہرس منٛز چھُنہٕ کٕہٕنۍ تہِ عالم، اگر چھُ وٕنکیٚس علمی اکھ، پٔزۍ پٲٹھۍ جماعت، سُہ چھُ بغدادس اندر، اور بغدادس منٛز یُس امیُک فنُک ماہر چھُ، امہِ امانتُک امانت دار چھُ، سُہ چھُ احمد ابن حنبل۔ اور ییٚمہِ ساتہٕ یہِ ووت، مختصر، ییٚلہِ احمد ابن حنبلس نِش ووت، پرٛژھ گٲر کٔرۍ کٔرۍ، اَمہِ ساتہٕ اوس احمد ابن حنبل ہاؤس اریسٹ۔ احمد ابن حنبل رحمہ اللہ، ییٚلہِ ووٚنُن بہٕ آوُس پرنہٕ خٲطرٕ، احمد ابن حنبلن ووٚننس، میٲنۍ حالات چھِنہٕ تِم، بہٕ ہٮ۪کہٕ نہٕ پرنٲیِتھ وٕنکیٚس کینٛہہ۔ أمۍ دوٚپنس، نہ حظ، بہٕ چھُس واریاہ دوٗرِ پٮ۪ٹھ آمُت۔ امام احمد ابن حنبلس ٲس جغرافِکلی معلوٗمات پتہ، شاید ساؤتھ افریقہ چھُ واریاہ دوٗر۔ دوٚپنس، ساؤتھ افریقہ پٮ۪ٹھ آوکھا؟ دوٚپنس، نہ حظ، تَمہِ کھۄتہٕ تہِ دوٗر۔ امام احمد ابن حنبلس اوس معلوٗم یُتُے ساؤتھ افریقہ چھُ واریاہ دوٗر۔ دوٚپنس، اَمہِ کھۄتہٕ دوٗر کۄس جاے چھِ؟ دوٚپنس، بہٕ حظ آوُس یوٗرپہٕ پٮ۪ٹھ، بہٕ آوُس اندلس پٮ۪ٹھ، سپین پٮ۪ٹھ آوُس اکھ سمندر پار کٔرِتھ۔ اَمہِ پتہٕ تہِ چھُس وَنان احمد ابن حنبل، گوٚبُر، بہٕ ہٮ۪کہٕ نہٕ پرنٲیِتھ کینٛہہ۔ کیٛاہ، کَمہِ خٲطرٕ اوس؟ تٔمِس ٲس شہرت حٲصِل کَرٕنۍ، تٔمِس اوسا مال کماوُن، تٔمِس اوسا دولت أتھۍ پٮ۪ٹھ کماوُن؟ نہ، تٔمِس ٲس پتہ، بہٕ آوُس اَتھ میدانس اندر، اَمہِ میدان کہِ ذٔریعہٕ چھُ مےٚ جنت حٲصِل کرُن، کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمومُت اوس، "من سلك طريقا يلتمس فيه علما سهل الله به طريقا إلى الجنة"۔ یُس یژھان چھُ جنت حٲصِل کرُن، تٔمِس خٲطرٕ چھُ سہل تہٕ آسان، اگر سُہ وَتھ کَڑِ تٔمِس کانٛہہ جنتٕچ، سُہ کَرِ تٔمِس علم، علم نافع۔ علم نافع سُہ قرآن، بیٚیہِ محمد عربی علیہ الصلوۃ والسلام سُنٛد طریٖقہ کار۔ احمد ابن حنبل ووٚتھُس رحمہ اللہ، دوٚپنس، ٹاٹھے، بہٕ ہٮ۪کتھ نہٕ ژٕ پرنٲیِتھ، وۄنۍ چھُس بہٕ، حالات چھِنہٕ تِم کینٛہہ۔ دوٚپنس، اہن حظ، بہٕ کوٚت گژھٕ؟ بہٕ آوُس واریاہ دوٗرِ پٮ۪ٹھ۔ دوٚپنس، بہٕ ہٮ۪کتھ نہٕ ژٕ گوٚبُر پرنٲیِتھ، مےٚ چھُنہٕ اجازت کٲنٛسہِ سۭتۍ کتھ کرنس۔ امام ذہبی لیکھان رحمہ اللہ، یہِ ووتُس یورٕ واپس۔ دوٚپنس، مےٚ حظ چھُ اکھ یتھ عقلہِ منٛز یِوان اکھ کتھ، سُہ گوٚو یہِ مشورٕ۔ مےٚ نہ حظ زانہِ وُنہِ کٕہٕنۍ یتھ شہرس اندر۔ دوٚپنس، ادٕ؟ دوٚپنس، بہٕ حظ بنہٕ فقیٖر، بہٕ بیٚچھِ، بہٕ گژھٕ گرٕ پتہٕ گرٕ بغدادس پھیرٕ یِمن گٔلین منٛز۔ مےٚ ترٛٲوۍتو کیٛاہ، بہٕ چھُس مُسافِر۔ اور بہٕ آس بیٚچھان بیٚچھان چٲنِس دروازس پٮ۪ٹھ تہِ یِوان، اَمہِ پتہٕ آس دِوان کرٛٮ۪کھ، مےٚ ترٛٲوۍتو کیٛاہ، ژٕ آسکھ مےٚ أتھۍ ترٛاونس منٛز اکھ اکھ حدیث رسول پرناوان۔ اور اَکہِ لٹہِ نہٕ کیٛاہ، دۄیہِ لٹہِ نہٕ کیٛاہ، اکھ رٮ۪تھ نہٕ کیٛاہ، اکھ ؤری نہٕ کیٛاہ، مسلسل 3 ؤرین چھُ بیوٚچھمُت رسول سٕنٛدِ حدیثن ہٕنٛدِ خٲطرٕ بقی ابن مخلد رحمۃ اللہ تعالیٰ علیہ۔ میانیو عزیزو، ییٚلہِ ژےٚ پگاہ سوال گژھِ، وَن سا، فزکس ترے ژےٚ فکرِ، کیمسٹری ترے ژےٚ فکرِ، nothing is dies but it change its form۔ کٕہٕنۍ تہِ چیٖز چھُنہٕ ختم گژھان، سُہ چھُ شکل بدلاوان۔ ییٚلہِ ژےٚ کیمسٹری منٛز یہِ ترے فکرِ، بایولوجی منٛز تِم تمام چیٖز تری فکرِ، انسان سٕنٛدِ أنٛدرِم آرکن، یِم تمام چیٖز ییٚمہِ ساتہٕ سمجھ آو، وَن سا، پننہِ زندگی ہُنٛد مقصد کیٛازِ چھُنہٕ ژےٚ سمجھ یِوان؟ وَن سا، ییٚلہِ ژےٚ سٲری نیرنَے، ییٚمہِ ساتہٕ ژےٚ قبرِ منٛز ترٛاونَے، ییٚلہِ ژٕ مَرَکھ، ژےٚ کُس یی تَمہِ ساتہٕ سۭتۍ؟ یَتھ عقلہِ پٮ۪ٹھ ژٕ ناز کٔرِتھ چھُکھ، یہِ عقل تہِ پیٚیہِ ییٚتی ؤسۍ۔ یہِ عقل وسی نہٕ ژےٚ قبرِ منٛز سۭتۍ کینٛہہ۔ یُس ژےٚ سۭتۍ لگی، سُہ لگہِ صرف ژےٚ بکار قرآن بیٚیہِ محمد عربی علیہ الصلوۃ والسلام سٕنٛدۍ الفاظ مبارک۔ وقال الله تعالى في سورة الكهف: فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. وقال الله تعالى في سورة آل عمران: إنما يخشى الله من عباده العلماء، إن الله عزيز غفور. وقال النبي صلى الله عليه وآله وصحبه وسلم: إن من أمتي قوما يؤتون مثل أجور أضدادهم ينكرون المنكر. أو كما قال عليه الصلاة والسلام، أخرجه أحمد وذكره الألباني في صحيحه. وقال النبي صلى الله عليه وآله وصحبه وسلم: إن السعيد لمن جنب الفتن، إن السعيد لمن جنب الفتن، إن السعيد لمن جنب الفتن. أو كما قال عليه الصلاة والسلام، رواه أبو داود في كتاب الفتن والملاحم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العلم النافع ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. آمين يا رب العالمين. تمام تعریفات اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یِم تمام دنیا انسانیتس اور بالخصوص امت مسلمہس یہِ پیغام دیُت اور یہِ میسیج دِژ کہِ تُہنٛدۍ حالات ہٮ۪کن نہٕ تیٖتِس کالس تبدیل گٔژھِتھ کینٛہہ، تُہنٛز زندگی ہٕنٛدۍ مسائل ہٮ۪کن نہٕ تیٖتِس کالس درست بٔنِتھ کینٛہہ، تُہنٛز اکنامی ہیٚکہِ نہٕ تیٖتِس کالس حفاظتس منٛز روٗزِتھ کینٛہہ، تُہنٛدۍ بچہِ ہٮ۪کن نہٕ تُہنٛدِ خٲطرٕ چشمن ہُنٛد شہجار بٔنِتھ کینٛہہ، اور تُہُنٛد دُنیا ہیٚکہِ نہٕ امن امانس منٛز یِتھ تیٖتِس کالس کینٛہہ، ییٖتِس کالس نہٕ، إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم۔ کہِ اللہ تعالیٰ چھُنہٕ کُنہِ قومٕچ حالات تیٖتِس کالس بدلاوان کینٛہہ، ییٖتِس کالس نہٕ تِم پانے پنٕنۍ حالات تبدیل کرن نہٕ کینٛہہ۔ أسۍ وٕنکیٚس یِتھ پٲٹھۍ یور آمٕتۍ چھِ، اور بہٕ چھُس دوٗر أکہِ جایہِ پٮ۪ٹھ آمُت یور، اور تُہۍ تہِ ٲسِو مُختٔلِف علاقو جاتو منٛز آمٕتۍ یور کینٛہہ نتہٕ کینٛہہ حٲصِل کرنہٕ خٲطرٕ۔ اور بہٕ تہِ چھُس آمُت حٲصِل کرنہٕ خٲطرٕ یِہوٚے، سُہ گوٚو جنت۔ بہٕ گوٚژھُس، اللہ تعالیٰ گژھِ مےٚ جنتس منٛز دٲخِل کرُن۔ مےٚ گژھِ اللہ تعالیٰ یہِ سفر قبوٗل فرماوُن۔ اور تۄہہِ تہِ آسہِ آرزوٗ یِہوٚے کہِ اللہ تعالیٰ گژھِ اَسہِ جنتس منٛز دٲخِل کرُن اور جہنمس نِش دوٗر تھاوُن۔ اور ییٚمِس یِم زٕ تمنا آسن، ییٚمِس زٕ یِم آرزوٗ آسن، تٔمِس چھِ اَمہِ خٲطرٕ انتہٲیی زبردست محنت تہٕ مشقت کرٕنۍ۔ فمن زحزح عن النار وأدخل الجنة فقد فاز۔ یُس جنتس منٛز دٲخِل کرنہٕ آو اور جہنمس نِش دوٗر تھاونہٕ آو، فقد فاز، حقیقتس منٛز گوٚو سُے کامیاب۔ وما الحياة الدنيا إلا متاع الغرور۔ اَمہِ ورٲے اگر تمنا آسہِ بیٚیہِ چیٖزٕچ، اگر تمنا آسہِ بہٕ وٕچھِ فلانہِ علاقہٕ، اگر تمنا گوٚو مےٚ تہِ گژھِ سٹیجس پٮ۪ٹھ جاے میلٕنۍ، اگر تمنا گوٚو بہٕ تہِ گوٚژھُس کُنہِ خانس منٛز دُنیاہس منٛز مشہوٗر گژھُن، وما الحياة الدنيا إلا متاع الغرور۔ یہِ دُنیاہُک یہِ مسلہٕ چھُ، یہِ سورُے چھُ دھوکھُک سامان، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ اَمہِ کِنۍ پنٕنۍ زندگی بدلاونہٕ خٲطرٕ پنُن اخلاص، پنُن نیت، پنُن دل ٹٹالو۔ إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم وأعمالكم۔ کہِ بے شک اللہ تعالیٰ چھُنہٕ تُہنٛدٮ۪ن صوٗرتن وٕچھان کینٛہہ، اللہ تعالیٰ چھُنہٕ تُہنٛدِس مالس وٕچھان کینٛہہ، بلکہِ اللہ تعالیٰ چھُ تُہنٛدِس دِلس پٮ۪ٹھ نظر تھٲوِتھ تُہُنٛد دِل کیٛاہ اوس ژھانڈان آسان؟ تُہُنٛد دِل اوسا ژھانڈان بہٕ گوٚژھُس وۄنۍ بدلُن؟ تُہُنٛد دِل اوسا تڑپان میٲنۍ زندگی گژھِ وۄنۍ اللہ تعالیٰ قبوٗل فرماوُن؟ کیٛاہ تُہُنٛد دِل اوسا ژھانڈان بہٕ گوٚژھُس اُمت اسلامیہ کہِ خٲطرٕ بنُن مفتاح الخیر؟ کیٛاہ تُہُنٛد دِل اوسا ژھانڈان کہِ بہٕ گوٚژھُس انسانیت کہِ خٲطرٕ خیر خواہ بنُن؟ کِنہٕ تُہُنٛد دِل اوس دپان، "آز بوزو أسۍ، وٕچھو آز کیٛاہ وَنہِ، آز کرو أسۍ نٔو انفارمیشن گیدر، آز بوزو أسۍ بیٚیہِ تہِ کانٛہہ چیٖز۔" مگر اگر اللہ تعالیٰ کٔرِن معاف، امہِ خٲطرٕ آسہِ انسان ہم صرف انفارمیشن گین حٲصِل کرنہٕ خٲطرٕ، تیٚلہِ چھِ یہِ تباہی، تیٚلہِ چھِ یہِ تباہی۔ انفارمیشن حٲصِل کرنُک مقصد گژھِ آسُن یِہوٚے، بہٕ بدلاو پنٕنۍ زندگی، بہٕ بدلاو پنُن اندروٗن، بہٕ بدلاو پنُن فکر تہٕ سونچ۔ میٲنِس سونچس تہٕ میانہِ فکرِ منٛز اوٚتام یُس دُنیہٕکۍ مسائل حاوی گٔمٕتۍ ٲسۍ، وۄنۍ گژھن نہٕ میانہِ زندگی منٛز دُنیہٕکۍ مسائل حاوی کینٛہہ۔ یہِ چیٖز مد نظر تھٲیِتھ، اگر أسۍ اَمہِ خٲطرٕ آمٕتۍ چھِ، کہِ اَسہِ گژھِ اللہ تعالیٰ جنت کرُن عطا، أسۍ بدلاوو زندگی، تیٚلہِ چھُ اکھ انتہٲیی زبردست، انتہٲیی زبردست اکھ چیلنج قبوٗل کرو، اور بلکہِ سُہ میدان رٹُن، سُہ چیلنج قبوٗل کرو کہِ وۄنۍ گوٚژھُس نہٕ بہٕ تِمو منٛز شُمار گژھُن کینٛہہ یِم اللہ تعالیٰ سٕنٛدۍ باغی ٲسۍ۔ بہٕ گوٚژھُس نہٕ تِمو منٛز شُمار گژھُن کینٛہہ یِمو پنٕنۍ زندگی لُٹٲو بے شرمی تہٕ بے حیٲیی اندر، یِمو پنٕنۍ زندگی کٔر تباہ و برباد شرک کٮ۪ن مسائلن سۭتۍ، بدعت کٮ۪ن مسائلن سۭتۍ، اور تِمن آیڈیالوجین پتہٕ پتہٕ، یِم آیڈیالوجی سارے آسہٕ تباہ و بربادی ہٕنٛدِس دہانس پٮ۪ٹھ انسانس واتناوان۔ اور تمہِ خٲطرٕ چھُ یِہوٚے، اذا اردت، اگر چون ارادٕ چھُ، ان تصلح احوالک، ان تصلح احوالک، اگر چون ارادٕ چھُ میٲنۍ حالات گژھن درست گژھن، مےٚ گژھِ اللہ تعالیٰ بٮ۪ماریو نِش آزٲدی دِنۍ، مےٚ گژھِ اللہ تعالیٰ رزقس منٛز وۄنۍ برکات کرٕنۍ عطا، میٲنۍ زندگی گژھِ اللہ تعالیٰ پھلراوُن، مےٚ گژھِ اللہ تعالیٰ ہدایت کٮ۪ن مسائلن منٛز انُن واپس۔ وتزيد نعم الله عليك في الدنيا والآخرة۔ مےٚ گژھِ اللہ تعالیٰ دُنیہکیو نعمتو سۭتۍ تہِ نوازُن اور آخرت کیو نعمتو سۭتۍ تہِ نوازُن۔ فعليك بالبدء۔ تیٚلہِ چھُ ژےٚ گۄڈٕنیتھٕے یہِ چیٖز کرُن۔ کیٛاہ؟ بتغيير نفسك بإبعادها عن الذنوب۔ یہِ دِلس منٛز چھِ، یۄس گندگی ژامٕژ چھِ، یۄس غلاظت ژامٕژ چھِ، اللہ تعالیٰ سٕنٛز بغاوت ژامٕژ چھِ، اَمہِ دِلہٕ منٛز چھِ أسۍ یِم نافرمانی تہٕ گۄناہن تہٕ اور یِم کینٛژھا گندگی ہٕنٛدۍ مسائل، تِم چھِ ژےٚ دوٗر کرُن بإبعادها عن الذنوب والمعاصي وأهلها۔ اور تِہِنٛدۍ دوستی ترٛاوٕنۍ، یِم دوست ژےٚ ٲسی اللہ تعالیٰ سٕنٛدِس بغاوتس پٮ۪ٹھ نژناوان آسان۔ یِم دوست ژےٚ ٲسی رسول صلی اللہ علیہ وصحابہ وسلم سٕنٛز رہبری نِش جدا کران آسان۔ یِم دوست ٲسی ژےٚ مٲلِس ماجہِ ہٕنٛدِس نفرتس پٮ۪ٹھ اُباران آسان۔ یِم دوست ٲسی ژےٚ صحابن ہٕنٛدِس منہجس نِش دوٗر تھاوان آسان۔ یِم دوست ژےٚ ٲسی پننہِ زندگی ہٕنٛدِ مقصد نِش ژےٚ دوٗر تھاوان آسان۔ تیٚلہِ چھُ گۄڈٕنیُک یِہوٚے قول، کۭتِس کالس یہِ زندگی ہیٚکہِ نہٕ تبدیٖل گٔژھِتھ کینٛہہ۔ رسول صلی اللہ علیہ وصحابہ وسلمس پٮ۪ٹھ درود سلام، ییٚمہِ سٕنٛز تعلیٖم و تربیت ہر دورس اندر امت مسلمہ حفاظت اور ہدایت مسائل ہٮ۪تھ ٲسۍ۔ رسول صلی اللہ علیہ وصحابہ وسلم سٕنٛز تعلیٖم و تربیت ورٲے کٲنٛسہِ انسان سُنٛد أنٛدروٗن ہیٚکہِ نہٕ تیٖتِس کالس روشن گٔژھِتھ کینٛہہ۔ یہِ روزِ ہمیشہِ انہِ گٔٹسٕے اندر، یاد تھٲیزیو۔ اگر خبر کوٗتاہ تہِ دُنیٲوی روشنی آسہِ، یِم چھِ زٕ چیٖز، اکھ گوٚو خارجی، بیٛاکھ گوٚو داخلی۔ مثلاً، خارجی روشنی یُس آفتاب چھُ، اگر نہٕ آفتاب یی، روشنی آسہِ نہٕ کینٛہہ، اگر سون أنٛدرِم گاش تہِ دِلن، یعنی أچھن ہُنٛد گاش تہِ، اگر داخلی روشنی چھِ اَسہِ، اگر یہِ کۭژاہ تہِ انتہٲیی زبردست چھِ، اگر نہٕ یہِ دُنیا اللہ تعالیٰ ہن اَتھ آفتابُک روشنی ہُنٛد مسئلہٕ آسہِ نہٕ دیُتمُت، یِم أچھ تہِ ہٮ۪کن نہٕ یہِ پُشتی کَتہِ کیٛاہ چھُ۔ اور تِتھَے پٲٹھۍ اگر آفتاب آسہِ، مگر داخلی روشنی آسہِ نہٕ اَسہِ اندر کینٛہہ، اَسہِ تَرِ نہٕ فِکرے دُنیا کَتٮ۪تھ چھُ، کُس اِنسان کَتٮ۪تھ چھُ، موج کیٛاہ گٔے، ماجہِ ہُنٛد بُتھ وٕچھا بہٕ، ماجہِ ہُنٛد بُتھ وٕچھا بہٕ، مٲلۍ سُنٛد چہرہ وٕچھا بہٕ۔ یہِ ہیٚکہِ نہٕ وٕچھتھٕے۔ ییٚلہِ زَن دُنیاہُک گاش چھُ أمِس سورُے۔ برابر چھُ یِہوٚے کہِ دُنیاہَس اوس سٲرسٕے آفتاب گاش اوس، مگر سُہ گاش اوس نہٕ کینٛہہ، ییٚمہِ گاش کہِ ذٔریعہٕ اکھ اِنسان پنٛنِس مٲلِس پرٛزنایا، پنٛنہِ ماجہِ پرٛزنایا، پنٛنہِ زندگی ہُنٛد مقصد ییٚمِس ترِ ہا فِکرے، پنٛنہِ بیٚنہِ ہُنٛد عصمت تہٕ عفت ترِ ہا فِکرے۔ یہِ گاش یہِ آو تَمہِ ساتہٕ دُنیاہَس، یَتھ شیخ الاسلام امام ابن تیمیہ رحمہ اللہ فرماوان چھُ، مجموع الفتاویٰ اندر کہِ فرماوان، یہِ دُنیا اوس تاریٖک، الدنیا مظلمة۔ یہِ دُنیا اوس تاریٖک و ملعونة۔ یہِ دُنیا اوس لعنت زدہ، اَتھ ٲس لعنت سٲرسٕے۔ إلا ما طلعت عليه شمس الرسالة۔ ییٖتِس کالس نہٕ اللہ تعالیٰ رسالتُک آفتاب اَتھ پٮ۪ٹھ طلوع کوٚر نہٕ کینٛہہ۔ یہِ رسالتُک آفتاب ییٚمہِ ساتہٕ پیغمبر آے، تَمہِ ساتہٕ توٚر فِکرِ لوٗکن ایمان کیٛاہ گوٚو، موج کیٛاہ گٔے، بیٚنہِ کیٛاہ گوٚو، رۄب کُس گوٚو۔ اَمہِ پتہٕ فرماوان امام ابن تیمیہ رحمہ اللہ، والرسالة روح العالم۔ یہِ رسالت محمد عربی علیہ الصلوۃ والسلام سٕنٛز روح العالم، یہِ چھُ عالم کہِ خٲطرٕ روح۔ یِتھ پٲٹھۍ جسمس چھُ روح ضروٗرت، سُہ چھُ تَمہِ سۭتۍ زِندٕ گژھان۔ اگر جسمس منٛز روح درٛاو، یہِ آسہِ لاش، یہِ ہیٚکہِ نہٕ وٕچھِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ محسوٗس دگ کٔرِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ محسوٗس کٲنٛسہِ ہٕنٛز کتھ کٔرِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ محسوٗسٕے کٔرِتھ أمِس چھِ بیٚنہِ بٮ۪مار، بیٚنہِ چھِ کران بٲے، مگر أمِس موٗدمُت آسہِ روح، جسم آسہِ لاش بنیومُت، ماجہِ ہُنٛد اَتھ تہِ ترِ نہٕ أمِس فِکرِ کینٛہہ۔ فرمان دُنیاہس آسہِ یِہوٚے حالات۔ والرسالة روح العالم ونوره وحياته۔ یہِ چھُ اَمیُک نوٗر، روشنی۔ یہِ چھِ اَمِچ زندگی۔ فأي الصلاح للعالم۔ فرماوان تَتھ عالمس کِتھ پٲٹھۍ ہیٚکہِ درست گٔژھِتھ حالات؟ سُہ عالم کِتھ پٲٹھۍ یی امن و امانس اندر؟ تَمیُک مسائل کِتھ پٲٹھۍ روزن درست؟ انسانس کِتھ پٲٹھۍ تر فکرِ انسانیتٕچ طاقت؟ انسانس کِتھ پٲٹھۍ یی سمجھ انسان چھُ وٲے وٲے کران؟ انسانس کِتھ پٲٹھۍ تر فکرِ کٲنٛسہِ ہُنٛد زخم؟ فرماوان، یہِ یی نہٕ تیٖتِس کالس سمجھی۔ فرمان، إذا عدم الروح والحياة والنور، یتھ منٛز درٛامُت آسہِ روح گۄڈٕنیتھٕے، زندگی گۄڈٕنیتھٕے، نوٗر گۄڈٕنیتھٕے، تتھ کٔمِس ترِ فکرِ موج چھِ وٲے وٲے کران؟ تٔمِس کتہِ تر فکرِ میانہِ زندگی ہُنٛد مقصد کیٛاہ اوس؟ تٔمِس کتہِ تر فکرِ بیٚکِس انسانس نِش پنُن جبیٖن گٕہناوٕنۍ؟ تٔمِس کتہِ تر فکرِ کٲنٛسہِ کُلِس نِش پنٕنۍ گردن جُکاوٕنۍ؟ تٔمِس کتہِ تر فکرِ پنٕنۍ اتھٕ غیرس نِش تُلٕنۍ؟ تٔمِس کتہِ تر فکرِ؟ فرماوُن، تٔمِس یُس روشنی ٲس، سۄ ٲس ختم۔ یُس روح اوس، سُہ اوس درٛامُت۔ فرماوان امام ابن تیمیہ رحمہ اللہ، وكذلك العبد، یِتھے پٲٹھۍ چھُ اکھ سُہ انسان، ما لم تشرق في قلبه شمس الرسالة۔ یِتھے پٲٹھۍ تٔمِس شخص سٕنٛدۍ حالات، ییٚمہِ سٕنٛدِس دِلس پٮ۪ٹھ رسول کائنات سٕنٛز رسالتُک آفتاب کھوٚت نہٕ کینٛہہ، سُہ شخص تھٲیِن یاد، تٔمۍ سُنٛد دِل آسہِ نہٕ زٕہٕنۍ تہِ روشنی اندر، تٔمۍ سُنٛد دِل آسہِ ہمیشہِ ظلماتن اندر پنُن دۄہ دۄہ کڑان آسان۔ اور یہِ ظلمات چھِ پوٗرٕ دُنیاہس۔ یہِ ظلمات آیہِ یوٗرپس۔ یہِ ظلمات چھِ تِمن انسانن ہٕنٛدٮ۪ن سیٖنن اندر تہِ، یِمن معلوٗم چھُ توحیٖد کیٛاہ گوٚو، یِمن معلوٗم چھُ محمد عربی علیہ الصلوۃ والسلام سُنٛد بعثتُک مقصد کیٛاہ اوس۔ میانہِ اَمہِ ٹاپِکُک یُس مقصد چھُ، یُس عنوان آمُت چھُ، بہٕ ہٮ۪کہٕ نہٕ اَتھ اِنصاف کٔرِتھ کینٛہہ۔ 5، 10، 15 مِنٹ دِمہٕ بہٕ کُن۔ سُہ گوٚو یہِ کہِ دورِ حاضرس منٛز داعیانِ اسلامن ہٕنٛز منصبِ ذمہ داری۔ یہِ چھُ واریاہ بوٚڑ موضوع۔ یِمو یہِ چُنمُت چھُ، اصل چھُ یہِ مضموٗن علماءن ہٕنٛدِ خٲطرٕ، عوامس خٲطرٕ چھُنہٕ یہِ کینٛہہ۔ یہِ چھُ صرف داعین خٲطرٕ، علماءن خٲطرٕ، یِمن علماءن ہُنٛد وجوٗد چھُ یتھ کائناتس حفاظت کٔرِتھ۔ یہِ چھُ حدیث مبارک۔ کیٛازِ رسول صلی اللہ علیہ وصحابہ وسلم فرموو، قیامت گژھِ نہٕ تیٖتِس کالس برپا کینٛہہ، ییٖتِس کالس نہٕ علم تھوٚد تُلنہٕ یی۔ اَمہِ پتہٕ فرموو رسول رحمت صلی اللہ علیہ وصحابہ وسلم کہِ قیامت یی نہٕ تیٖتِس کالس کینٛہہ، یہِ علم وۄتھِ تَمہِ ساتن تھوٚد، بقبض العلماء، ییٚمہِ ساتن علماء یِن قبض کرنہٕ۔ ییٚمہِ ساتن علماء یِم دُنیا منٛز نیرو، یہِ آسہِ تَمہِ ساتن قیامت چہِ نِشٲنیو منٛز اکھ انتہٲیی خطرناک نِشٲنی۔ اور حالات چھِ تی، علماءن ہُنٛد وجوٗد یُس چھُ، یہِ چھُ برابر تَمہِ پاور گرِڈٕکۍ پٲٹھۍ، یَتھ پاور گرِڈس سارسٕے پاور دیُن اوس، مگر اگر پاور گرِڈ پانے ڈیمیج گوٚمُت اوس، پاور گرِڈس پنٕنۍ خصوٗصیات ختم آسن گٔمٕژ، دُنہِکۍ کۭتیاہ تہِ مکان آسن بہتریٖن، تارٕ ترٲوِتھ، لمپ آسن انتہٲیی زبردست، ہر طرفہٕ آسہِ لوٗکو کوٚرمُت زوٗر سارسٕے، مگر تتھ آسہِ نہٕ پاور کِہیٖنۍ۔ کیٛازِ؟ یُس تِمن پاور دِیہِ ہا، سُہ چھُ پانہٕ ڈیمیج گوٚمُت، سُہ پاور سٹیشنٕے چھُ ختم گوٚمُت۔ اور پاور سٹیشن ییٚمہِ ساتن ختم گژھِ، انہِ گٔٹۍ گٔے سٲرسٕے۔ اور امہِ تل ترِ پانے فکرِ کہِ علماءن ہُنٛد وجوٗد سُہ کوٗتاہ چھُ انتہٲیی ضروٗری۔ اور امیُک علمُک، ییٚمِس تہِ اللہ تعالیٰ ہن یہِ علم کوٚر عطا، گۄڈٕنیتھ چھُ ترُن پانس فکرِ، بہٕ کُس چھُس؟ میون مقام چھُ کیٛاہ؟ میون آسُن کوٗتاہ چھُ انتہٲیی ضروٗری یتھ دُنیاہس تہٕ کائناتس خٲطرٕ؟ اگر نہٕ یہِ گۄڈٕنیتھ یہِ ترِ نہٕ فکرِ کینٛہہ، أمِس چھُنہٕ بِچارس پتہٕے بہٕ کتہِ آوُس، بہٕ کُس چھُس۔ اور مےٚ آسہِ تران فکرِ شاید مےٚ چھُ خطبہٕ دیُن، مےٚ چھُ اوٚڑ گٲنٛٹہٕ یا دوٗن گٲنٛٹہٕ کرُن مُکمل، اور پننِس اتھ دوٗن گٲنٛٹس منٛز کیٛاہ چھُ، امہِ پتہٕ چھُ مےٚ یِم مےٚ ہدیہِ دِنۍ، بس بہٕ چھُس تَمہِ کُے مٲلِک۔ نہ، نہ، نہ۔ چون مقصد چھُنہٕ یہِ کینٛہہ۔ سون مقصد چھُنہٕ یہِ کینٛہہ۔ بلکہِ سون مقصد چھُ امہِ کھۄتہٕ عظیٖم تر۔ یہِ چھُنہٕ مقصدٕے۔ بلکہِ یہِ مقصد چھُ تَمہِ ساتن تران فکرِ، ییٚمہِ ساتن اکھ انسان یہِ کتاب پرِ، اقتضاء علم العمل، یُس خطیب بغدادی رحمہ اللہ تَمہِ ساتن 1150 ؤری غالباً لیٚچھمٕژ ٲس، صرف علماءن ہٕنٛدِ خٲطرٕ، صرف داعین ہٕنٛدِ خٲطرٕ، کہِ علماءن ہُنٛد وجوٗد کَمہِ خٲطرٕ چھُ، علماءن ہُنٛد علم کَمہِ خٲطرٕ چھُ، تِہُنٛد ذمہ داری کیٛاہ چھِ۔ اگر کانٛہہ انسان دپان چھُ، بہٕ حظ چھُس پران قرآن، بہٕ حظ چھُس پران علم، بہٕ حظ چھُس پران علوم الحدیث، بہٕ حظ چھُس پران فلٲنۍ کِتاب، تفسیٖر، بہٕ چھُس مدرسس منٛز آمُت، مےٚ چھِ ییٖژاہ ڈگری۔ فرماوان سلف ٲسۍ کران بیان، فرماوان تِم ٲسۍ ونان، سہل بن عبداللہ یقول، العلم احد لذات الدنیا۔ فرماوان یہِ علم چھُ سورُے لذات دنیا، شہرت بیٚیہِ چھُنہٕ کِہیٖنۍ۔ یہِ چھُ صرف لذات دنیا۔ ژےٚ کوٗتاہ قرآن آسہِ یاد، ژےٚ کوٗتاہ حدیث آسہِ یاد، ژےٚ کۭتیاہ علوم آسن پٔرمٕتۍ۔ فرمان، العلم احد لذات الدنیا۔ بس، یہِ چھِ شہرت، یہِ چھِ عزت، یہِ چھِ انتہائی زبردست عزت۔ یہِ چھُ انتہائی، یہِ ترِ تٔمِس فِکرِ، ییٚمِس سارے نعمتہٕ آسن برونٛٹھ کَنہِ، کھٮ۪ن چٮ۪ن تمام چیٖز، تٔمِس چھَنہٕ تیٖژاہ یہِ لذت آسان کینٛہہ، ییٖژاہ عالمس تہٕ داعیس آسان، تٔمِس عزت کران چھِ لُکھ۔ ییٚلہِ تٔمِس لُکھ آسان چھِ صفا سلام کران اگر اور تَمہِ پتہٕ سُہ نوازمُت آسہِ اللہ تعالیٰ ہن دُنیہچو نعمتو سۭتۍ۔ فرمان، یہِ چھُ سورُے لذات دنیا، بیٚیہِ چھُنہٕ، یہِ چھُنہٕ آخرت کینٛہہ۔ یہِ علم چھُنہٕ آخرت کینٛہہ۔ یہِ وعظ بنہِ نہٕ تیٖتِس کالس یہِ آخرت کینٛہہ۔ فإذا عمل به صار للآخرة۔ ییٚلہِ اتھ علمس پٮ۪ٹھ ژٕ عمل کرکھ، تیٚلہِ بنہِ یہِ ٲخرت۔ تیٚلہِ بنہِ یہِ آخرت۔ نتہٕ بنہِ نہٕ یہِ آخرت کینٛہہ۔ یِہوٚے چھُ وجہ نبی آخر الزمان صلی اللہ علیہ وصحابہ وسلم یہِ فرموو کہ قیامتس اندر تیٖتِس کالس کٲنٛسہِ شخصس قدم ہلاونس اجازت یی نہٕ دِنہٕ کینٛہہ، ییٖتِس کالس نہٕ تٔمِس استعمال کرنہٕ۔ لا تزول قدم عبد يوم القيامة حتى يسأل عن أربع، وفي رواية حتى يسأل عن خمس۔ تیٖتِس کالس قدم ہلاونس یی نہٕ اجازت دِنہٕ کینٛہہ، ییٖتِس کالس نہٕ تٔمِس ژور چیٖز یا پانٛژن چیٖزن متعلق سوال یی نہٕ کرنہٕ کینٛہہ۔ تِمو منٛز اکھ، وعن عمره فيما أفناه، عمر کتھ منٛز راورٲوٕتھ ژےٚ؟ عمر کتھ منٛز راورٲوٕتھ ژےٚ؟ ژےٚ ہیوٚچھُتھ فزکس تہِ، کیمسٹری تہِ، بیالوجی تہِ، اور ژٕ بنیوکھ PhD scholar تہِ۔ وَن سا، یہِ عمر، یتھ عمرِ منٛز ژےٚ حلال اوس ہیٚچھُن، حرام اوس ہیٚچھُن، یتھ عمرِ منٛز ژےٚ توحید سمجھُن اوس، یتھ عمرِ منٛز ژےٚ محمد عربی سُنٛد منہج ہیٚچھُن اوس، یتھ عمرِ منٛز ژےٚ پنٕنۍ زندگی تمہِ انداز بناوٕنۍ اوس، ژٕ آسکھ مفتاح الخیر مغالق للشر۔ خیر چٮ۪ن دروازن خٲطرٕ اوسُکھ ژٕ کھولن وول، شر کٮ۪ن دروازن خٲطرٕ بناوکھ ژٕ قُلُف، ژٕ کرہکھ تِم بنٛد۔ وعن ماله من أين اكتسبه، مال کپٲرۍ کمووُتھ ژےٚ؟ وفيما أنفقه، خرچ کتھ پٮ۪ٹھ کوٚرمُت؟ اور تمہِ پتہٕ انتہائی اہم مسئلہ، وعن علمه ماذا عمل فيه۔ یہِ کیٛازِ آو سوال؟ یِم ہُم ژور چیٖز چھِ، ترٛےٚ چیٖز۔ وعن شبابه فيما أبلاه۔ یِم سارے چھِ نعمت، بظاہر چھُنہٕ علم باسان نعمت کینٛہہ۔ یہِ چھُنہٕ سُہ چیٖزا یتھ منٛز انسان دپہِ ہے، مےٚ چھُ یِتھ پٲٹھۍ۔ مگر واقعی حقیقتس منٛز ییٚمہِ ساتہٕ یہِ علم آسان چھُ، اتھ علمس چھُ انتہائی زبردست لذات آسان۔ اتھ علمس چھُ اللہ تعالیٰ دُنیاہس منٛز زبردست اعزاز دِوان۔ مگر اگر اکھ انسان یِمو اعزازو سۭتی اتھ دُنیاہسٕے منٛز اعزاز بُزِ گژھِ، شہرت بُزِ گژھِ، دُنیا بُزِ گژھِ، أمِس پیٚیہِ تاوَن، أمِس آسہِ سوال، ماذا علم، ماذا عمل فيه، اتھ علمس کیٛاہ کوٚرُتھ ژےٚ؟ اور علم یُس انتہائی زبردست سُہ اعزاز چھُ أکِس داعیس خٲطرٕ، یُس نہٕ کٲنٛسہِ، یتھ رسول کائنات فرموو صلی اللہ علیہ وسلم کہ امہِ خٲطرٕ چھِ سمندر چہِ گاڈٕ أمۍ سٕنٛدِ خٲطرٕ آسان دعا کران، حتى الحوت، حتى الحيتان، یوٚتام یِم سمندر چہِ گاڈٕ، تِم تہِ چھِ سمندرس منٛز آسان أمِس دعا کران۔ وحتى النملة في جحرها، فرمووُکھ، یہِ ریٚہہ تہِ چھِ آسان پننِس ٲلِس منٛز أمۍ سٕنٛدِ خٲطرٕ آسان دعا کران آسان۔ چھُ کوٗتاہ یہِ تیوٗتاہ ہے؟ یتھ اللہ رسول کائنات فرماو کہ من فی السماوات والارض، یہِ کینٛژھا زمین آسمانس اندر چھُ، آسمانن منٛز ملائک، ملائک چھِ آسان أمۍ سٕنٛدِ خٲطرٕ آسان استغفار کران۔ زمینس منٛز یۄس تہِ مخلوق، تِمو مخلوقو منٛز زٕ، یا چھُ سمندر، نتہٕ چھُ خۄشک زمین۔ سمندرن منٛز یِم گاڈٕ چھِ، تِم چھِ أمۍ سٕنٛدِ خٲطرٕ دعا کران۔ اور لۄکٕٹ سے لۄکٕٹ، کمزور، ناتوان، سُہ گٔے رے۔ رے تہِ چھُ آسان، أمۍ سُنٛد وظیفے چھُ یِہوٚے، أمۍ سٕنٛز عبادت تہِ چھِ یِہوٚے۔ یہِ چھُ عالمن خٲطرٕ آسان استغفار کران۔ قرآن فرماوان، یسبح للہ ما فی السماوات و ما فی الارض، یہِ کینٛژھا زمین و آسمانس منٛز چھُ، تِم چھِ اللہ تعالیٰ سٕنٛز تسبیح کران۔ رسول صلی اللہ علیہ وصحابہ وسلم فرمو کہ گاڑِ ہٕنٛز تسبیح کیٛاہ؟ ریٚیہِ ہٕنٛز تسبیح کیٛاہ؟ اتھ حدیثس منٛز کوٚرُکھ یہِ خصوٗصی، تِم چھِ عالمن خٲطرٕ آسان استغفار کران۔ اور أمۍ سُنٛد وجوٗد کوٗتاہ چھُ انتہائی ضروٗری۔ أمۍ سُنٛد وجوٗد چھُ یوٗتاہ ضروٗری کہ برابر یِتھ پٲٹھۍ اِنسانَس آکسیجن ضروٗرت چھُ، آکسیجن ورٲے ہیٚکہِ نہٕ روٗزِتھ کینٛہہ۔ تِتھَے پٲٹھۍ تھٲیِن یاد، چٲنۍ زندگی تہِ روزِ نہٕ تیٖتِس کالس سیوٚد کینٛہہ، ییٖتِس کالس نہٕ چٲنِس معاشرس اندر علماء آسن نہٕ کینٛہہ۔ اور وۄنۍ اکھ انسان کِتھ پٲٹھۍ سمجھے کہ واقعی مےٚ کِتھ پٲٹھۍ چھِ پنٕنۍ زندگی قائم کرٕنۍ؟ گۄڈٕنیُکُے چیٖز مختصر، سُہ گوٚو یِہوٚے علم۔ سُہ گوٚو سُہ علمہٕ سۭتۍ روزُن انتہائی زبردست۔ علمہٕ ورٲے ہٮ۪کَکھ نہٕ ژٕ کِہیٖنۍ تہِ کٔرِتھ۔ کیٛازِ یِم چیلنجز چھِ، تِم چھِ انتہائی زبردست۔ اور تِمن چیلنجن ہیٚکہِ سُے مُقابلہٕ کٔرِتھ، ییٚمِس سُہ قوت آسہِ۔ اور یِم قوت چھِ زٕ، ابن القیم لیکھان رحمہ اللہ، قوت العلمیہ، قوت العملیہ۔ یِمو دۄیو قوتو ورٲے ہیٚکہِ نہٕ اِنسان جنتس أژِتھ کینٛہہ۔ قوت العلمیہ، قوت العملیہ۔ اور قوت العلمیہ یُس چھُ، یہِ چھُ أمِس ہاوان ژےٚ کیٛاہ چھُے کَرُن، ژےٚ کَپٲرۍ کَپٲرۍ چھُے واتُن، کم کم فتنہٕ تہٕ کم کم فسادات چھِ، یِمن ژےٚ یورٕ واپس ریزسٹنس دِنۍ چھے۔ اور ییٚمہِ ساتن أمِس عالمس نِش یہِ علم آسہِ مضبوٗط۔ ابن القیم لیکھان رحمۃ اللہ تعالیٰ علیہ، مفتاح دار السعادہ اندر فرماوان، یِم علماء یِم چھِ، تِم چھِ استقامتٕکۍ پہاڑ، چٹان۔ اور یِمن اہل علمن ہٕنٛدۍ حالات چھِ یہِ کہ فرماوان ابن القیم رحمۃ اللہ تعالیٰ علیہ، ان الراسخ فی العلم، یِم علمس منٛز آسن مضبوٗط، لو وردت علیہ من الشبہ بعدد امواج البحر ما زالت، فرماوان، ما زالت یقینہ ولا قضت فیہ شکا۔ فرمان، یُس راسخون فی العلم آسہِ، أمِس علمس منٛز مضبوٗطی آسہِ، لو وردت، اگر تٔمِس پٮ۪ٹھ شبہات یِن قائم کرنہٕ تِتھ پٲٹھۍ، شکوک و شبہات لگاونہٕ یِن تِتھ پٲٹھۍ، بعدد امواج البحر، یِتھ پٲٹھۍ سمندرس لہر وۄتھان تِتھے پٲٹھۍ، تٔمۍ سٕنٛز یقیٖنس ہیٚکہِ نہٕ کٕہٕنۍ تہِ ختم کٔرِتھ کینٛہہ، نہ ہٮ۪کن تٔمِس کُنہِ تہِ یقیٖنس اندر شکوک شبہاتن ہُنٛد کانٛہہ سُراخ قائم کٔرِتھ۔ مگر کٔمِس؟ ییٚمِس رسوخ فی العلم آسہِ۔ اَسہِ چھُ باسان شاید زاد الخطیب ٲس پٔر، کیٛازِ بہٕ چھُس اکثر، بہٕ چھُس کِتاب کٕنان۔ مےٚ نِش چھِ اکثر دپان، ہے، اَسہِ دِ حض خطبہٕ کِتاب، اَسہِ دِ حض فلٲنۍ کِتاب۔ نہ، نہ، ٹھیٖک چھُ، سمجھنہٕ خٲطرٕ، ہیٚچھنہٕ خٲطرٕ، مگر اَمہِ پتہٕ تھاو ژٕ یاد، ژٕ ہٮ۪ککھ نہٕ کِہیٖنۍ تہِ اُمتس تیٖتِس کالس دِتھ کینٛہہ، ییٖتِس کالس نہٕ چٲنۍ یُس آرام آسہِ، یُس آرام راتُک آرام چھُ، ییٖتِس کالس نہٕ سُہ تبدیٖل کرکھ کتھ اندر؟ بے آرٲمی منٛز۔ چون آرام چھُ بے آرام۔ ژےٚ چھُے نہٕ شۄنٛگُن کینٛہہ۔ ژےٚ چھُے اکھ اکھ چیٖز وۄنۍ پرُن۔ ژےٚ چھُے قرآن کی تفسیٖر سٲری کھنگالٕنۍ۔ ژےٚ چھُے وٕچھُن کُس کُس چیٖز چھُ آمُت قٲیِم کرنہٕ قرآن سُنتس خٲطرٕ انتہٲیی خطرناک مسلہٕ بنٲوِتھ۔ اور 1400 ؤری برونٛٹھ یُس رسول کائنات صلی اللہ علیہ وصحابہ وسلم فرموو کہ فرمووُکھ، یہِ میٲنۍ اُمت گژھِ دۄیو چیٖزو سۭتۍ تباہ و برباد، ختم۔ اکھ قرآن کہِ ذٔریعہٕ، بیٚیہِ دۄدٕ کہِ ذٔریعہٕ۔ اکھ فرموو رسول رحمتن قرآن، بیٚیہِ فرمووُکھ دۄد۔ صحابہ کوٚر عرض، یا رسول اللہ، قرآن کہِ ذٔریعہٕ؟ یہِ اُمت گژھِ قرآن کہِ ذٔریعہٕ ختم؟ فرمووُکھ، آ، کِتھ پٲٹھۍ؟ فرمووُکھ، وَيَتَعَلَّمُونَ الْقُرْآنَ، تِم آسن قرآن ہیٚچھان۔ اتہِ آو نہٕ وننہٕ يَقْرَؤُونَ الْقُرْآنَ، يَطْلُبُونَ الْقُرْآنَ۔ اتہِ آو وننہٕ يَتَعَلَّمُ، تَعَلَّمَ يَتَعَلَّمُ، بابِ تفاعل سۭتۍ انتہٲیی زبردست ہیٚچھن تِم عربی۔ تِم آسن انتہٲیی زبردست یہِ لینگویج ہیٚچھنہٕ خٲطرٕ تیار۔ عربی زبانہِ پٮ۪ٹھ رسوخ حٲصِل کرنہٕ خٲطرٕ تیار۔ عربی لینگویج منٛز انتہٲیی زبردست دسترس حٲصِل کرنہٕ خٲطرٕ تیار۔ کمہِ خٲطرٕ؟ وَيَتَعَلَّمُونَ الْقُرْآنَ وَيَتَأَوَّلُونَهُ عَلَىٰ غَيْرِ مَا أَنزَلَهُ اللَّهُ۔ یہِ اللہ تعالیٰ ہن قرآن مجیدس معنی تہٕ تفسیٖر وولمُت اوس، سُہ معنی تہٕ تفسیٖر بگاڑنہٕ خٲطرٕ آسہِ تِمو عربی ہیٚچھمُت۔ اگر کٲنٛسہِ حدیث آسہِ وٕچھُن، یہِ چھُ مسند احمدُک حدیث۔ اور سلسلۃ الصحیحس منٛز شیخ البانی رحمہ اللہ ہن کوٚرمُت یہِ صحیح۔ اور آز چھُ یِہوٚے۔ یِم تہِ شبہات۔ بہٕ اوسُس پننِس عزیٖزس ونان گاڑِ منٛز، یہِ کۭتیاہ چیلنجز چھِ۔ اور اکھ کتاب یُس کویتس منٛز چھاپنہٕ آے، بڑیو علماء تتھ پٮ۪ٹھ محنت کٔر، کم و بیش 12-13 جلدن منٛز چھُ صرف یِہوٚے، کُس کُس چیٖز چھُ آمُت شبہ کہِ اعتبار اُمت مسلم ہٕنٛدٮ۪ن ذہنن منٛز تہٕ جوانن منٛز لگاونہٕ، اور تِمن خٲطرٕ کیٛاہ چھُ جواب؟ 12-13 جلدن منٛز چھُ سُہ عربیس منٛز کتاب۔ اور یِم لۄکٕٹۍ لۄکٕٹۍ سٲنۍ یِم غلام، لۄکٕٹۍ لۄکٕٹۍ یِم سٲنۍ نوجوان، یِم یونیورسٹین تہٕ کالجن منٛز گٔژھِتھ مالٮ۪ن چھُ باسان شاید یِم پرن تتہِ، یِم بنن میانہِ خٲطرٕ خیرُک باعث۔ ییٚمہِ ساتہٕ تِمن جاین واتان چھِ، تمہِ پتہٕ چھِ تِمن نٔو فکر ہٮ۪تھ یِوان اور۔ ییٚلہِ تِم بیٚہوان چھِ اتھ سوشل میڈیاہس پٮ۪ٹھ، اور تتہِ چھِ تِم انسان آسان بولان، یِمن علمی صلاحیت انتہٲیی زبردست آسان چھِ پننہِ لحاظ۔ تِمن انتہٲیی زبردست آسان چھِ مختلف علومن پٮ۪ٹھ عبور، اور تِم شکوک و شبہات سٲری جمع گٔژھِتھ اور تمہِ پتہٕ پنٕنۍ موٹیویشن دِتھ، ییٚلہِ نوجوان سُہ بوزان چھُ، أمِس چھُ دٔستی گژھان خیال، نعوذ باللہ من ذالک، ابو بکر صدیقن چھُنہٕ امانت کٔرمٕژ حٲصِل کینٛہہ۔ ابو بکر صدیقس چھنہٕ ٲسمٕژ امانت کینٛہہ۔ عمر فاروقس نعوذ باللہ امانت ٲسمٕژ کینٛہہ۔ عثمان غنی اوس نہٕ امانت دار کینٛہہ۔ علی المرتضیٰ اوس نہٕ عادل تہٕ امانت دار کینٛہہ۔ کیٛازِ أمِس چھُ باسان، ہُمۍ شخصن ووٚن مےٚ کہِ تٔمۍ سُنٛد موٹیویشن، تٔمۍ سُنٛد شکوک و شبہات، اور دُنیاہس منٛز یِم زٕ خطرناک فتنہٕ گٔمٕتۍ چھِ، تِم چھِ یِہوٚے فتنۃ الشبہات، فتنۃ الشہوات۔ یِم چھِ علماءن حٲصِل کرٕنۍ، یِم چھِ سمجھٕنۍ۔ سُہ نہٕ سمجھٕنۍ، بہٕ چھُس اَکہِ گٲنٛٹُک ذِمہٕ دار۔ نہ، سُہ چھُ 24 گٲنٛٹہٕ ییٚمہِ قومُک محافظ۔ تٔمۍ سٕنٛز زندگی چھِ سُہ ووتمُت چھُ اَتھ میدانس اندر، یۄس تٔمۍ صدر لٲجمٕژ چھِ، یۄس تٔمۍ اَچھِ کَن لٲگمٕژ چھِ، یُس سُہ جمعہس منٛز پران چھُ، قال رسول اللہ، سُہ تھٲیِن یاد، بہٕ چھُس تتھ میدانس منٛز ووٚتھمُت۔ یہِ میدان چھُ مےٚ تقاضہٕ کران، چٲنۍ زندگی چھِ وۄنۍ مُسلمانن ہٕنٛدٮ۪ن شُرٮ۪ن ہٕنٛدِ حفاظت کہِ خٲطرٕ۔ تٔمۍ سٕنٛز زندگی چھِ مُسلمانن ہٕنٛدٮ۪ن بچن ہٕنٛز حفاظت کہِ خٲطرٕ۔ أمۍ ووٚن، بہٕ ہٮ۪کہٕ نہٕ حق ادٲیی کَرٕ کینٛہہ، یہِ مضموٗن لیٚچھِو تُہۍ کم سے کم۔ بہٕ چھُس دَپان، کم سے کم 2-4 گٲنٛٹہٕ گژھن اَتھ سۭتۍ آسٕنۍ۔ اکھ اکھ چیٖز، مےٚ آسہٕ کِتاب تہِ أنمٕژ سۭتۍ، کَتھ کِتابہِ منٛز کیٛاہ چھُ، کِتھ پٲٹھۍ چھُ۔ گۄڈٕنیُکُے چیٖز، بس، أتھۍ پٮ۪ٹھ کَرٕ بہٕ اختتام کہِ علم، سُہ عربی، یہِ بنٲیِن مضبوٗط ہے، مضبوٗط سے مضبوٗط ہے۔ ژٕ نہٕ سمجھ، بہٕ چھُس خطیٖب ہے، بہٕ چھُس داعی ہے، مےٚ چھُنہٕ ضروٗرت وۄنۍ کٲنٛسہِ نِش گژھنَس خٲطرٕ۔ نہ، نہ، یہِ تھاو ژٕ یاد۔ ژٕ تھاو یاد، امام شافعی کوٗتاہ ذہیٖن اوسمُت۔ تٔمِس پیوٚو امام مالکس نِش حٲصِل کرُن علم۔ امام احمد بن حنبل، یُس پننہِ وقتُک سمندر اوس، تٔمِس پیوٚو امام شافعیس نِش زانوے تلمس کرُن۔ بٔڑۍ بٔڑۍ یِم علماء ٲسۍ، ییٚلہِ تِمن باسان اوس، یہِ فن چھُنہٕ اَسہِ منٛز کینٛہہ، یہِ صلاحیت چھَنہٕ اَسہِ نِش کینٛہہ، تِم ٲسۍ تَمہِ ساتہٕ ساسہٕ بوٚد، ساسہٕ بوٚد میٖل کٔڑِتھ، اَمہِ پتہٕ اوس دَپان، اَسہِ دِیہِ ہا یہِ صلاحیت فلٲنۍ عالم۔ اگر تۄہہِ بوٗزمُت آسہِ، بقی ابن مخلد، امام بقی ابن مخلد رحمۃ اللہ تعالیٰ علیہ، یُس پننہِ زمانُک انتہائی زبردست علم حدیثُک شاہ سرار روٗدمُت چھُ، امام ذہبی سیر اعلام النبلاہس منٛز کران بیان، ییٚلہِ أمِس شوق گوٚو، بہٕ پرٕ ہا علم، ییٚلہِ أمِس وننہٕ آو، یتھ سٲنِس شہرس منٛز چھُنہٕ کٕہٕنۍ تہِ عالم، اگر چھُ وٕنکیٚس علمی اکھ، پٔزۍ پٲٹھۍ جماعت، سُہ چھُ بغدادس اندر، اور بغدادس منٛز یُس امیُک فنُک ماہر چھُ، امہِ امانتُک امانت دار، سُہ چھُ احمد ابن حنبل۔ اور امہِ ساتہٕ ووت مختصر، ییٚلہِ احمد ابن حنبلس نِش ووت، پرٛژھ گٲر کٔرۍ کٔرۍ، امہِ ساتہٕ اوس احمد ابن حنبل ہاؤس اریسٹ۔ احمد ابن حنبل رحمہ اللہ، ییٚلہِ ووٚنُن بہٕ آوُس پرنہٕ خٲطرٕ، احمد ابن حنبلن ووٚننس، میٲنۍ حالات چھِنہٕ تِم، بہٕ ہٮ۪کہٕ نہٕ پرنٲیِتھ وٕنکیٚس کینٛہہ۔ أمۍ دوٚپنس، نہ حظ، بہٕ چھُس واریاہ دوٗرِ پٮ۪ٹھ آمُت۔ امام احمد ابن حنبلس ٲس جغرافِکلی معلوٗمات پتہ، شاید ساؤتھ افریقہ چھُ واریاہ دوٗر۔ دوٚپنس، ساؤتھ افریقہ پٮ۪ٹھ آوکھا؟ دوٚپنس، نہ حظ، تَمہِ کھۄتہٕ تہِ دوٗر۔ امام احمد ابن حنبلس اوس معلوٗم یُتُے ساؤتھ افریقہ چھُ واریاہ دوٗر۔ دوٚپنس، اَمہِ کھۄتہٕ دوٗر کۄس جاے چھِ؟ دوٚپنس، بہٕ حظ آوُس یوٗرپہٕ پٮ۪ٹھ، بہٕ آوُس اندلس پٮ۪ٹھ، سپین پٮ۪ٹھ آوُس اکھ سمندر پار کٔرِتھ۔ امہِ پتہٕ تہِ چھُس ونان احمد بن حنبل، گوٚبُر، بہٕ ہٮ۪کہٕ نہٕ پرنٲیِتھ کینٛہہ۔ کیٛاہ، کمہِ خٲطرٕ اوس؟ تٔمِس ٲس شہرت حٲصِل کرٕنۍ، تٔمِس اوسا مال کماوُن، تٔمِس اوسا دولت أتھۍ پٮ۪ٹھ کماوُن؟ نہ، تٔمِس ٲس پتہ، بہٕ آوُس اتھ میدانس اندر، امہِ میدان کہِ ذٔریعہٕ چھُ مےٚ جنت حٲصِل کرُن، کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمومُت اوس، من سلك طريقا يلتمس فيه علما سهل الله به طريقا إلى الجنة۔ یُس یژھان چھُ جنت حٲصِل کرُن، تٔمِس خٲطرٕ چھُ سہل تہٕ آسان، اگر سُہ وتھ کڑِ تٔمِس کانٛہہ جنتٕچ، سُہ کرِ تٔمِس علم، علم نافع، علم نافع، سُہ قرآن، بیٚیہِ محمد عربی علیہ الصلوۃ والسلام سُنٛد طریٖقہ کار۔ احمد بن حنبل ووٚتھُس رحمہ اللہ، دوٚپنس، ٹاٹھے، بہٕ ہٮ۪کتھ نہٕ ژٕ پرنٲیِتھ، وۄنۍ چھُس بہٕ، حالات چھِنہٕ تِم کینٛہہ۔ دوٚپنس، اہن حظ، بہٕ کوٚت گژھٕ؟ بہٕ آوُس واریاہ دوٗرِ پٮ۪ٹھ۔ دوٚپنس، بہٕ ہٮ۪کتھ نہٕ ژٕ گوٚبُر پرنٲیِتھ، مےٚ چھُنہٕ اجازت کٲنٛسہِ سۭتۍ کتھ کرنس۔ امام ذہبی لیکھان رحمہ اللہ، یہِ ووتُس یور واپس۔ دوٚپنس، مےٚ حظ چھُ اکھ یتھ عقلہِ منٛز یِوان اکھ کتھ، سُہ گوٚو یہِ مشورٕ۔ مےٚ نہ حظ زانہِ وُنہِ کٕہٕنۍ یتھ شہرس اندر۔ دوٚپنس، ادٕ؟ دوٚپنس، بہٕ حظ بنہٕ فقیٖر، بہٕ بیٚچھِ، بہٕ گژھٕ گرٕ پتہٕ گرٕ بغدادس پھیرٕ یِمن گٔلین منٛز۔ مےٚ ترٛٲوۍتو کیٛاہ، بہٕ چھُس مسافر۔ اور بہٕ آس بیٚچھان بیٚچھان چٲنِس دروازس پٮ۪ٹھ تہِ یِوان، امہِ پتہٕ آس دِوان کرٛٮ۪کھ، مےٚ ترٛٲوۍتو کیٛاہ، ژٕ آسکھ مےٚ أتھۍ ترٛاونس منٛز اکھ اکھ حدیث رسول پرناوان۔ اور اکہِ لٹہِ نہٕ کیٛاہ، دۄیہِ لٹہِ نہٕ کینٛہہ، اکھ رٮ۪تھ نہٕ کینٛہہ، اکھ ؤری نہٕ کینٛہہ، مسلسل ترٛٮ۪ن ؤرین چھُ بیوٗٹھمُت رسول سٕنٛدِ حدیثن ہٕنٛدِ خٲطرٕ بقی ابن مخلد رحمۃ اللہ تعالیٰ علیہ۔ میانیو عزیزو، ییٚلہِ ژےٚ پگاہ سوال گژھِ، وَن سا، فزکس ترے ژےٚ فکرِ، کیمسٹری ترے ژےٚ فکرِ، nothing is dies but it change its form۔ کٕہٕنۍ تہِ چیٖز چھُنہٕ ختم گژھان، سُہ چھُ شکل بدلاوان۔ ییٚلہِ ژےٚ کیمسٹری منٛز یہِ ترے فکرِ، بایولوجی منٛز تِم تمام چیٖز ترے فکرِ، انسان سٕنٛدِ أنٛدرِم آرگن، یِم تمام چیٖز ییٚمہِ ساتہٕ سمجھ آے، وَن سا، پننہِ زندگی ہُنٛد مقصد کیٛازِ چھُنہٕ ژےٚ سمجھ یِوان؟ وَن سا، ییٚلہِ ژےٚ سٲری نیرنے، ییٚمہِ ساتہٕ ژےٚ قبرِ منٛز ترٛاونَے، ییٚلہِ ژٕ مَرَکھ، ژےٚ کُس یی تَمہِ ساتہٕ سۭتۍ؟ یَتھ عقلہِ پٮ۪ٹھ ژٕ ناز کٔرِتھ چھُکھ، یہِ عقل تہِ پیٚیہِ ییٚتی ؤسۍ۔ یہِ عقل وسی نہٕ ژےٚ قبرِ منٛز سۭتۍ کینٛہہ۔ یُس ژےٚ سۭتۍ لگی، سُہ لگہِ صرف ژےٚ وقار قرآن بیٚیہِ محمد عربی علیہ الصلوۃ والسلام سٕنٛدۍ الفاظ مبارک۔ من ربك؟ ما دينك؟ ما كنت تقول في هذا الرجل؟ تتہِ دِکھ نہٕ ژٕ عقلہِ سۭتۍ جواب کینٛہہ۔ ژٕ وَن، قرأت كتاب الله۔ اگر ژےٚ جواب فٲری، قرأت كتاب الله وآمنت به وصدقت به۔ میانیو عزیزو دوستو، امہِ کِنۍ رسوخ فی العلم۔ یِم نوجوان چھِ، علمہٕ ورٲے مہٕ روٗزِن یِم کینٛہہ۔ علمِ نافع ورٲے۔ واریاہ جایہِ چھِ، ییٚتہِ تہِ آسن تۄہہِ، اسلام آبادس منٛز چھِ سینٹرز، شہرس منٛز چھِ سینٹرز، ییٚتہِ ژےٚ پِلی تتہِ۔ واللہ ثم واللہ، چانہِ زندگی منٛز چھُ ضروٗری علم۔ اگر نہٕ ژٕ علم، قرآن سنتُک یہِ فہم حٲصِل کرکھ نہٕ کینٛہہ، ژٕ ہٮ۪ککھ نہٕ پننٮ۪ن بچن خٲطرٕ خیر خواہ ٲسِتھ کینٛہہ، بلکہِ ژٕ بنکھ پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ ظالم۔ ژٕ کِتھ پٲٹھۍ کرکھ پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ دعا، ییٚلہِ نہٕ ژےٚ معلوٗمٕے آسی کتھ وقتس منٛز چھُ دعا قبوٗل گژھان؟ ییٚلہِ نہٕ ژےٚ معلوٗمٕے آسی چٲنۍ بچی یۄس ژےٚ زایے، یہِ چھِ ژےٚ جنتٕچ سرٹیفکیٹ، مگر یہِ کِتھ پٲٹھۍ چھِ مےٚ رچھٕنۍ، أمِس کِتھ پٲٹھۍ چھِ مےٚ تربیت کرٕنۍ؟ اگر نہٕ ژٕ علمِ نافع سۭتۍ پنٕنۍ زندگی جُڑاوکھ نہٕ کینٛہہ، ژٕ ہٮ۪ککھ نہٕ یِمن فتنن تہٕ فسادن سۭتۍ ٹکرٲیِتھ کینٛہہ، ژٕ ہٮ۪ککھ نہٕ پنُن فہم، پنُن دٮ۪ماغ بچٲیِتھ کینٛہہ۔ یاد تھٲیزِ۔ امہِ کِنۍ بس أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام کہِ علمِ نافع یُس داعیس ضروٗرت چھُ، داعیس، سُہ چھُ ساروی کھۄتہٕ انتہٲیی زبر۔ یہِ کٔرِن کوٗشِش علم، یہِ مہٕ دٔپِن مےٚ مۄکلوو پٔرِتھ، نہ، قبرِ ہٕنٛدِس بٔٹھِس تام ژےٚ کوٗتاہ پھۄکھروو، واللہ ثم واللہ۔ کیٛازِ أسۍ پنٕنۍ، یُس راتھ تام اوترٕ گُزریو سُہ، غالباً ہیوٚتُن وۄنۍ ؤری گژھُن تٔمِس، عزیر شمس رحمہ اللہ۔ عزیر شمس رحمہ اللہ۔ تٔمِس اوس نہٕ، یعنی یِم موٗچ آسہٕ، گونٛژھ آسہٕ، یِم آسہٕ نہٕ فرصتٕے یِوان۔ تٔمِس ٲسۍ دَپان، ژےٚ دوٚپُس، مےٚ چھَنہٕ فرصتٕے، مےٚ چھَنہٕ پَیی لگان، یِم کَپٲرۍ چھِ بَڑان۔ مےٚ چھُنہٕ فرصتٕے یِوان۔ تۄہہِ چھُ باسان شاید کہِ أسۍ چھِ پکان یِتھَے پٲٹھۍ بس۔ أتھۍ منٛز چھُ مزٕ۔ نہ، نہ، ژےٚ پرٛژھی اللہ تعالیٰ، وأنعمه فيما فناه۔ یہِ عمر دیُت مےٚ فنا کتھ منٛز کٔرٕتھ ژےٚ؟ وشبابه، یِم صلاحیت، شباب گٔے صلاحیت۔ یِم شباب، یہِ جوانی، یہِ پھٹوٕنۍ جوانی، یہِ خوٗن چھُ، یہِ ضروٗرت اسلامس۔ چانٮ۪ن شُرٮ۪ن خٲطرٕ چھُ یہِ ضروٗرت۔ اور چٲنۍ زندگی یۄس چھِ، رسول کائنات فرمو، یہِ چھُ اللہ تعالیٰ سٕنٛدِ وتہِ اندر۔ کر؟ فرمو، من سعى على نفسه، یُس پننہِ نفسہٕ خٲطرٕ درٛاو۔ کمہِ خٲطرٕ؟ ليعفها، پاک دامن بناونہٕ خٲطرٕ۔ پاک دامن بناونہٕ، سٲری پانے فکرِ پاک دامن یہِ کیٛاہ تۄہہِ؟ پاک دامن بناونہٕ خٲطرٕ۔ فرمو رسول رحمت، فهو في سبيل الله، یہِ چھُ اللہ تعالیٰ سٕنٛدِ وتہِ اندر۔ امہِ کِنۍ ژےٚ چھُے ہر کُنہِ موڑس پٮ۪ٹھ موبایل، یہِ کم سٲری یہِ فتن، یعنی أسۍ چھِ، مٔلۍ تُہۍ تھٲیِو یاد کہِ أسۍ چھِ زندگی گُزاران یِمنٕے مُصیٖبتن تہٕ فتنن تہٕ فسادن اندر۔ اور یِمن فتنن تہٕ فسادن ہٕنٛدِس انہِ گٔٹِس منٛز کُس ہایہِ ژےٚ روشنی؟ کُس سمجھایہِ ژےٚ چانہِ زندگی ہُنٛد مقصد کیٛاہ اوس؟ کُس سمجھایہِ ژےٚ یُس مےٚ منصب اللہ تعالیٰ ہن دیُتمُت اوس، دایانِ منصب، یُس مےٚ اللہ تعالیٰ ہن عزت اوس کوٚرمُت عطا، لُکھ ٲسۍ مےٚ سمجھان ژٕ چھُکھ سون رہبر، سون امام، ژٕ کر اَسہِ گایڈنس۔ یہِ واز پرُن گوٚو، یہِ گوٚو رہبر، یہِ چھُ قائد آسان، یاد تھٲیزیو۔ اور نبی آخر الزمان فرمو صلی اللہ، أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام، کہِ فرمووُکھ، اگر یہِ قائد، اگر یہِ رہبر، اگر یہِ داعی آسہِ نہٕ تتھ لایق کینٛہہ، فرمو نبی آخر الزمان، تیٚلہِ روٗزِو تَمہِ ساتہٕ انتظارس منٛز قیامت گژھِ پٲدٕ۔ صحابی آو، متى الساعة یا رسول اللہ، قیامت کمہِ ساتہٕ یی؟ نبی آخر الزمان صلی اللہ علیہ وسلم فرمان، اَمہِ ساتہٕ اوس رسول اللہ بیٚکِس سۭتۍ گفتگو کران باقین صحابن سۭتۍ۔ جواب دیُت نہٕ رسول رحمتن کینٛہہ۔ ییٚلہِ مۄکلووُکھ، ادب تہٕ احترامُک تقاضہٕ۔ نبی آخر الزمان کوٚت گوٚو سوال کرن وول؟ بہٕ حض چھُس یا رسول۔ کیٛاہ، چون سوال کیٛاہ؟ یا رسول اللہ، مےٚ ؤنۍ تو قیامت کمہِ ساتہٕ گژھِ برپا؟ یِمن اوس خوف۔ یِمن اوس خوف، قیامت کر یی۔ أسۍ چھِ دۄہے وٕچھان قیامتٕکۍ مسائل۔ نبی آخر الزمان فرمو، قیامت گژھِ تَمہِ ساتہٕ برپا، اذا ضیعت الامانہ، ییٚمہِ ساتہٕ امانت یی ضایع کرنہٕ۔ فانتظر الساعة، تیٚلہِ روٗزِو تَمہِ ساتہٕ قیامتس انتظارس منٛز۔ یعنی ساعہ مراد تباہی، قیامت تباہی۔ قال، صحابین کوٚر عرض، یا رسول اللہ، کیف اضاعتها؟ یہِ امانت کِتھ پٲٹھۍ گژھِ ضایع یا رسول اللہ؟ وٕچھ، یہِ پھٕٹ کِتھ پٲٹھۍ چھےٚ کجمٕژ؟ ذہین کۭتیاہ ٲسۍ صحابی۔ یہِ امانت کِتھ پٲٹھۍ گژھِ ضایع یا رسول اللہ؟ وٕچھِو، رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ کوٚر یہِ بیان، صحابین کَمہِ انداز کوٚرُس، نبیَن فرموو امانت گژھن ضایع۔ صحابی یَس باسیو یہِ امانت شاید چھُ، پونٛسہٕ چھُ، باقٕے چیٖز چھُ، مگر رسول اللہ صلی اللہ علیہ وسلم عرض کٔرِتھ فرموو، کیف اضاعتها، یِم امانتہٕ کِتھ پٲٹھۍ گژھن ضایع یا رسول اللہ؟ امانتس کُس بنہِ خائن؟ فرموو، قال، اذا وسد الامر الى غیر اہلہ فانتظر الساعة۔ ییٚمہِ ساتہٕ معاملہٕ یی تٔمِس سُپرد کرنہٕ، حوالہٕ کرنہٕ، یُس نہٕ تتھ لایق آسہِ نہٕ کینٛہہ، فانتظر الساعة، تیٚلہِ روٗزِو تُہۍ قیامتس انتظارس منٛز۔ کیازِ یُس یہِ دِوَن وول سپیچ آسان، یہِ چھُ فکر بدلاوان، سونٛچ بدلاوان، أمۍ سٕنٛدۍ عقاید۔ یہِ کوٗتاہ گژھِ آسُن علمی، مضبوط، تَمہِ پتہٕ عمل۔ أمِس کوٗتاہ گژھِ آسُن پننِس ربس سۭتۍ تعلق انتہائی زبردست۔ یہِ کوٗتاہ گژھِ آسُن مخلص۔ أمِس کۭژاہ گژھِ درد آسُن پننہِ قومُک۔ یہِ گژھِ نہٕ اَکہِ گنٹُک آسُن قائد کینٛہہ، یَتھ گنٹس مےٚ واز پَرُن تہٕ بس۔ یہِ چھُ 24 گنٹہٕ یَتھ قومس خٲطرٕ قائد تہٕ محافظ۔ یہِ کیُتھ گژھِ آسُن؟ اور اَمہِ خٲطرٕ کیٛاہ کیٛاہ چھُ؟ انشاءاللہ اگر کُنہِ ساتہٕ موقعہٕ آو، پننٮ۪ن عزیٖزن وَنو انشاءاللہ کہِ کُنہِ ساتہٕ یِتھَے پٲٹھۍ اگر داعی ییٖتیٛاہ آسن، تیٖتیٛاہ آسن، بہٕ دِمہٕ تَمہِ ساتہٕ بنٲیِن یِم پروگرام، اکھ اکھ تفسیٖر دِمہٕ بہٕ فری تِمن خٲطرٕ، مگر تِم گژھن پٔزۍ پٲٹھۍ داعی آسٕنۍ۔ داعی آسن، تِم گژھن پٔرمٕتۍ لیکھمٕتۍ آسٕنۍ انتہٲیی۔ اکھ اکھ تفسیٖر دِمہٕ بہٕ پانے فری ژۄن جلدن ہُنٛد القرآن الکریٖم، یُس 6500 رۄپیہِ یتھ قۭمتھ چھُ۔ 6500 چھُ تتھ اصلی قۭمتھ۔ بہٕ دِمو سُہ تہِ فری۔ مگر تِمن ترِ ہا فِکرِ أسۍ کم چھِ۔ سُہ گژھِ دۄن ژۄن گنٹن ہُنٛد آسُن۔ کیازِ؟ بس تمنا چھُ یِہوٚے کہِ یِم علماء گژھن، یِم داعی آسن۔ علماء چھِ بہرحال علماء۔ أسی داعی، أسۍ لۄکٕٹۍ مۄکٕٹۍ داعی، أسۍ بناو تِتھۍ، ییٚمہِ قومٕکۍ درد مند، ییٚمہِ قومٕکۍ ودن وٲلۍ، یتھ قومس خٲطرٕ راتھ کیُتھ ودن وٲلۍ، پننٮ۪ن جوانن ہٕنٛدِ خٲطرٕ تہٕ پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ ربس نِش آہ و بکا کرن وٲلۍ۔ یہِ چیٖز چھُ ضروٗرت اَسہِ۔ اور یِہوٚے چھُ سون اساس۔ اور اللہ تعالیٰ ہس منٛز گوٚو دعا، پروردگارا، اَسہِ سارنٕے کٔرِتھ اخلاص عطا، اخلاصٕچ دولت کر عطا۔ پروردگارا، یہِ أسۍ پران چھِ، تتھ پٮ۪ٹھ دِ اَسہِ عمل کرنُک توفیق۔ یا اللہ، اَسہِ تھاو ہمیشہِ علمِ نافعس سۭتۍ، قرآن سُنتس سۭتۍ۔ یا رب العالمین، یتھ منٛز یہِ مسجد منٛز چھِ، یا اللہ، ییٚمہِ خٲطرٕ أسۍ آمٕتۍ چھِ یور، سُہ گوٚو جنت حٲصِل کرنہٕ خٲطرٕ، جہنمس دوٗر گژھنہٕ خٲطرٕ۔ یا اللہ، اَسہِ کر جنت چہِ نعمت عطا۔ یا اللہ، اَسہِ کر جنت چہِ نعمت عطا۔ یا رب العالمین، جہنم کہِ نارٕ نِش رٔچھ سانٮ۪ن بچن سان، سٲنِس اہل و عیالس سان، سٲنِس مٲلِس ماجہِ سان۔ یا اللہ، یتھ بستی منٛز یِمو تہِ کٲم کٔرمٕژ چھِ قرآن سُنت کہِ خٲطرٕ، یا اللہ، تِمن کر پنٕنۍ حفاظت۔ یِم درٛامٕتۍ چھِ، تِمن کر کروٹ کروٹ رحمت عطا۔ اہل علمن کر حفاظت۔ یا اللہ، اہل علمن کر حفاظت، تِہنٛدِ زندگی کر حفاظت، تِہنٛدٮ۪ن عملن کر حفاظت، تِہنٛدِس اخلاصس کر حفاظت، اَسہِ سارنٕے کر حفاظت۔ یا رب العالمین، اَسہِ پٮ۪ٹھ کر پنُن فضل عطا، پنُن کرم کر عطا، پنُن ہدایت کر عطا۔ اے رب العالمین، یتھ مجلس منٛز یِم تہِ آمٕتۍ چھِ، ییٚمہِ خٲطرٕ آمٕتۍ چھِ رُت حاجت حٲصِل کرنہٕ خٲطرٕ، یا اللہ، سُہ رُت حاجت کر عطا۔ ییٚمِس تہِ غم چھِ، ییٚمِس تہِ پریشٲنی، تِم غم تہٕ پریشٲنی کھاس۔ یُس مُصیبتو ووٚنمُت چھُ، غمو ژوٚٹمُت چھُ، یا اللہ، سُے چھُ غمو نِش آزاد کرن وول، سُے چھُ مُصیبتو نِش آزاد کرن وول۔ یا رب العالمین، اَسہِ بچاو فتنہٕ تہٕ فسادو نِش۔ یا اللہ، اَسہِ بچاو فتنہٕ تہٕ فسادو نِش۔ یا اللہ، سٲنِس دِلس کر ثابت قدمی عطا۔ یا مقلب القلوب، ثبت قلبي على دينك۔ يا مقلب القلوب، ثبت قلبي على دينك. اللهم آت نفسي تقواها وزكها. اللهم آت نفسي تقواها وزكها. اللهم آت نفسي تقواها وزكها. یا رب، اَسہِ پٮ۪ٹھ کر پنُن فضل عطا، پنُن کرم کر عطا۔ یا رب العالمین، سانٮ۪ن بچن کر ہدایت، سانٮ۪ن بچین کر ہدایت۔ یا رب العالمین، ییٚمِس نہٕ اولاد، تٔمِس کر اولاد صالح عطا۔ ییٚمِس نہٕ کار، تٔمِس سوز بہترین کار۔ رزق حلالٕکۍ دروازٕ کھول۔ یا رب العالمین، یِم تہِ یور آے، اَسہِ کر سارنٕے جنتس منٛز جاے عطا۔ یا اللہ، یتھ دُنیاہس منٛز ییٖتِس کالس تھاو صحت سلامتی پٲٹھۍ تھٲوِزِ، صحت سلامتی پٲٹھۍ تھٲوِزِ۔ جوانن تھاو عقلن حفاظت۔ یا اللہ، یِہنٛدِ عقلہِ کر حفاظت، ایمانس کر حفاظت۔ یِم بناوُکھ پننِس مٲلِس ماجہِ خٲطرٕ شہجار۔ اَسہِ بناو پروردگارا پننٮ۪ن مالٮ۪ن خٲطرٕ تہٕ ماجٮ۪ن خٲطرٕ شہجار۔ سٲنۍ شُرۍ بناوُکھ سانہِ خٲطرٕ چشمن ہُنٛد شہجار۔ یا رب العالمین، جنت الفردوس کٔرزِ عطا، جہنم کہِ نارٕ نِش رٔچھزِ۔ یا اللہ، یِم گۄناہ چھِ گٔمٕتۍ، تِمن کٔرزِ عفو۔ ژٕ چھُکھ عفو کرن وول، ژٕ چھُکھ عفو کرن وول۔ اَسہِ چھِ واریاہ خطا گٔمٕژ، تِم چھِ سٲری ژےٚ پتہ۔ ژےٚ ورٲے چھُنہٕ کٲنٛسہِ پتہ، اے عظمت والہِ ربا۔ یِم اَسہِ تَمہِ ساتن کٔرۍ، اے اللہ، ییٚمہِ ساتہٕ اوس باسان ژےٚ ورٲے چھُنہٕ اَسہِ کٕہٕنۍ تہِ وٕچھان۔ اے اللہ، تِمن گۄناہن کر مغفرت، تِمن عٲبن کر پردٕ پوشی۔ یا اللہ، تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اَسہِ باسان اَسہِ چھُنہٕ کٕہٕنۍ تہِ وٕچھان، یا اللہ، مگر ژٕ اوسُکھ وٕچھان۔ اے اللہ، تِمن گۄناہن کر مغفرت، تِمن خطاہن کر معاف۔ ژٕ چھُکھ معاف کرن وول، ژےٚ ورٲے چھُنہٕ کٕہٕنۍ تہِ معاف کرن وول۔ اے رب العالمین، سانہِ زندگی کر ہدایت عطا۔ یا اللہ، مغفرت کر عطا۔ اللهم إنك عفو تحب العفو فاعف عنا۔ اے اللہ، ژےٚ چھُے عفو خۄش گژھان، کرکھ نہٕ اَسہِ تہِ عفو، کرکھ نہٕ اَسہِ تہِ دستگیری۔ یا اللہ، یتھ علاقس کر حفاظت، یتھ داعین کر حفاظت، یتھ محلس کر حفاظت، یتھ مسجد کر حفاظت، یِم انتظامیہس کر حفاظت، ییٚمہِ خٲطرٕ یِم محنت کران چھِ، یا اللہ، تِمن سارنٕے کر حفاظت، تِمن تھاو سۄ محنت قبول، تِمن تھاو سۄ محنت قبول۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. یِمو صاحبو یتھ منٛز دیُتمُت چھُ پنُن ہدیہ، 100، بیٚیہِ 200، بیٚیہِ 500، 200۔ پروردگارا، یِمن تہِ بٮ۪مٲرۍ چھِ، پریشٲنی چھِ، یا اللہ، تِم تتھ بٮ۪مارِ کرُکھ پنُن شفا، تتھ بٮ۪مارِ کرُکھ پنُن شفا۔ یا اللہ، سارنٕے بٮ۪مارن کر شفا۔ یُس یتھ مسجد منٛز بٮ۪مار، تس بخش شفا، تس بخش شفا، تٔمۍ سٕنٛدِس دٲدِس کر دوا۔ سارنٕے ہُنٛد ہدیہ کر قبول۔ یِمو تہِ دیُت پروردگارا، تِمن سارنٕے ہُنٛد کر قبول۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين.